اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آج ہم بی بی فاطمہ کلاس ففتھ، بی بی فاطمہ ہمارا آج ٹاپک ہے۔ ٹاٹھیو بچو، مےٚ چھُ گۄڈٕ تہِ تۄہہِ ووٚنمُت، بی بی فاطمہ ٲس حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛز کوٗر تہٕ تٔمۍ سُنٛد نکاح اوس گوٚمُت حضرت علی کرم اللہ تعالیٰ وجہس سۭتۍ۔ آز پرو أسۍ۔ حضرت محمد صلی اللہ علیہ وسلم اپنی بیٹی کا بہت خیال کرتے تھے۔ جب کبھی باپ سے ملنے آتی، حضور صلی اللہ علیہ وسلم اپنی چادر بچھا کر بی بی فاطمہ کو بٹھاتے تھے۔ حضرت محمد صلی اللہ علیہ وسلم کو ان سے بہت محبت تھی۔ دپان رسول اکرم صلی اللہ علیہ وسلم، یُس اسہِ مسلمانن ہُنٛد ٲخری پیغمبر اوس، سُہ اوس پننہِ أمِس کورِ حضرت فاطمہ سُنٛد واریاہ خیال، تٔمِس اوس تٔمِس سۭتۍ محبت۔ دپان ییٚلہِ تہِ زانٛہہ حضرت فاطمہ پننِس باب صٲبس حضور اقدس صلی اللہ علیہ وسلمس سمکھنہِ یِوان ٲس، تہٕ رسول پاک صلی اللہ علیہ وسلم اوس پنٕنۍ چادر بچھاوان تہٕ حضرت فاطمہس اوس دپان، "أتھۍ پٮ۪ٹھ بیٚہہ۔" بیٚیہِ اوس أمِس سۭتۍ واریاہ محبت کران۔ بی بی فاطمہ سے ملنے کے لیے عرب کی عورتیں آتی رہتی تھیں۔ بی بی فاطمہ انہیں ایمانداری، خدمت گزاری اور محبت بھرے برتاؤ کی تعلیم دیتی رہتی تھی۔ بی بی فاطمہ ہس نِش آسہٕ عربٕچ زنہِ تٔمِس سمکھنہِ یِوان تہٕ سۄ ٲس تِمن یِہوٚے تعلیٖم دِوان، ایٖماندٲری ہٕنٛز، خدمت گُزٲری ہٕنٛز، خاندارن گژھِ خدمت کرُن، بُزرگن گژھِ خدمت کرُن، بیٚیہِ گژھِ محبت بھرے برتاؤ کی تعلیم، بیٚیہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اُنس تہٕ محبت تھاوُن۔ ان کے ایثار اور قربانی نے لوگوں کے دلوں کو موہ لیا تھا۔ دپان یُس تٔمِس ایثار، تٔمِس سُنٛد یُس یہِ ایثار گوٚو، قربٲنی، یُس بی بی فاطمہ سٕنٛز قربٲنی اتھ متعلق ٲس، یا تٔمۍ سٕنٛز قربٲنی ٲس تتہِ کٮ۪ن لوٗکن موہ لیا تھا، تِم ٲسۍ تِم مطلب زن مۄلس ہیٚتمٕتۍ۔ أمۍ سٕنٛدۍ محبتن، أمۍ سٕنٛدۍ ایثارن، أمۍ سٕنٛز قربٲنی ٲسۍ تِم دل کو موہ لینا، گوٚو اپنا کر لینا، دل کو جیت لینا۔ تَمہِ سۭتۍ اوس تِم عربٕچن زنٮ۪ن ہُنٛد دِل زیوٗنمُت۔ اور سب ان کی عزت کرتے تھے، تہٕ تمام ٲسۍ بی بی فاطمہس عزت کران۔ عورتیں مصیبت اور پریشانی کے وقت ان سے مدد مانگنے اور صلاح لینے کے لیے آتی تھے۔ دپان عربٕچ زنہِ، مطلب، یا یہِ زنہِ آسہٕ أمِس نِش یِوان پنُن مصیبت، پریشٲنی، بیٚیہِ آسہٕ أمِس مدد منٛگان، مدد مانگنے اور بیٚیہِ ٲسٕس مشورٕ تہِ پرٛژھان۔ بی بی فاطمہ انہیں کبھی مایوس نہ کرتی تھی، تہٕ بی بی فاطمہ ٲس نہٕ یِمن زٕہٕنۍ مایوس کران۔ بی بی فاطمہ کی زندگی سے نصیحت ملتی ہے، یُس رسول اکرم صلی اللہ علیہ وسلم سٕنٛز یہِ کوٗر بی بی فاطمہ ٲس، دپان أمۍ سٕنٛزِ زندگی منٛز میلہِ اَسہِ اکھ نصیحت کہ صبر و سکون کے ساتھ اپنے گھر والوں، اپنے پڑوسیوں، سبھی کی خدمت کرنی چاہیے۔ صبر سکون سان، صبرٕ سان گژھِ پننٮ۪ن گھر والٮ۪ن، ہمساین، تمامن ہٕنٛز خدمت کرٕنۍ۔ اور غریبی یا فاقے میں کوئی شکایت نہیں کرنی چاہیے۔ اگر غربت تہِ آسہِ، فاقہٕ کشی تہِ آسہِ، أمِس یہِ گژھِ نہٕ بیٚیہِ کٲنٛسہِ وَنُن، پَنُن مُصیٖبت گژھِ نہٕ کٲنٛسہِ وَنُن۔ یہِ میوٗل اَسہِ بی بی فاطمہ سٕنٛزِ زندگی نِش نصیحت اکھ، یُس رسول اکرم صلی اللہ علیہ وسلم سٕنٛز بٔچی ٲس تہٕ حضرت فاطمہ سٕنٛز خانٛدارِ ٲس۔